نکاحس ونیاو رسول صلی اللہ علیہ وسلم، یہِ چھُ میون سنت۔ یُس امہِ نِش دوٗریو، سُہ دوٗریو پیغمبر علیہ السلام سٕنٛدِ سنتہٕ نِش، سُہ دوٗریو مےٚ نِش۔ مگر یتھ کیٛاہ کوٚرُکھ مُسلمانو؟ یتھ چھُکھ نوٚوُے رٮ۪واجا اوٚنمُت، پیالس ترٛاوُن۔ یہِ کتہِ آو یہِ رٮ۪واج؟ یہِ کتھ اسلامس منٛز چھُ مُسلمانو؟ یہِ گوٚو فضوٗل خرچی کرٕنۍ۔ فضوٗل خرچی کرن وٲلِس کیٛاہ ووٚن پیغمبر علیہ الصلوۃ والسلامو؟ شیطان سُنٛد بوے، اللہ تعالیٰ بچٲیِن امہِ نِش۔ دوٚپُن، یہِ گوٚو شیطان سُنٛد بوے، پیالس ترٛاوُن نوٚوُے رٮ۪واجا۔ وۄنۍ اوس اکھ چیٖز، أتھۍ پٮ۪ٹھ چھُ یِوان آز موبایل تہِ دِنہٕ مُسلمانو۔ ہتا اگر ژےٚ نکاح چھُے کرُن، پتہٕ دِ أمِس موبایل، یِہٕنٛز کتھ باتھ روزِ شرعی حدوٗدن منٛز۔ اگر یِم اکھ أکِس مُلاقات تہِ کرن، یِم روزن شریعتس منٛز، یِم گژھن نہٕ گۄناہ گار کینٛہہ۔ مگر ژےٚ چھُے وۄنۍ نکاح کرنَے، وُہٕرۍ 6 رٮ۪تۍ کرن نکاح، 2 وُہٕرۍ کرن نکاح، 3 رٮ۪تۍ 4 رٮ۪تۍ کرن نکاح۔ فون گوٚو ایڈوانس۔ ادٕ چھِ أسۍ تعلیٖم یافتہٕ، أسۍ چھِ قرآن زانن وٲلۍ دعویٰ کران۔ قرآنٕچ بیسٕے نہٕ پَیی، کلامِ مجیٖد کیٛاہ وَنان۔ لا تقربوا الزنا، زِناہَس مہٕ گٔژھِو قریٖب۔ یہِ چھُنہ اکھ ذرایعہ أمِس پانے دِوان، وۄنۍ چھُ نکاح گژھنَے۔ یہِ چھُ أمِس برونٛٹھٕے مہرنہِ ذرایعہ دِوان، پیالس ترٛاونہٕ وِزِ۔ وَل سا کر ژٕ مُلاقات، کر ژٕ ایٖمانس لُڑپار، وَل کر ژٕ تِم کتھٕ یِم نہٕ ژےٚ شریعتن اجازتٕے دِژے نکاح ورٲے۔ گوٚو، یِم چیٖز چھِ مُسلمانو، یِمو نِش چھُ دوٗر روزُن مُسلمانس۔